السلام علیکم دوستو، مجھے امید ہے آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ دوستو، جس شخص کی آپ سکرین پہ تصویر دیکھتے ہو، اس کا نام ہے غلام محمد بٹ۔ دوستو، بتایا جا رہا ہے کہ یہ رام باغ سری نگر کا رہنے والا ہے۔ فیملی کا یہ کہنا ہے کہ یہ 7 دنوں سے مسنگ ہے۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا، ہو سکتا ہے آپ کا ایک شیئر کرنے سے ہمیں یہ واپس مل سکے۔ دوستو، اس کی فیملی بہت پریشان ہے۔ دوستو، ان لوگوں نے کانٹیکٹ نمبر بھی دیا ہے، جو بھی اس کو دیکھے گا مہربانی کر کے اسی کانٹیکٹ نمبر پہ ہم سے کانٹیکٹ کرنا۔ چلو دوستو، آپ بھی اس ویڈیو کو دیکھ لیجئے کہ فیملی کتنی پریشان ہے ابھی، وہ ہم سے رو رو کے مدد مانگ رہی ہے۔ مہربانی کر کے اس ویڈیو کو شیئر کرو۔ بٹ آگے بڑھنے سے پہلے اپنے بھائی کا نام بھی جان لیجئے۔ میرا نام ہے عرفان اور آپ دیکھ رہے ہیں انٹرسٹنگ چینل عرفان اوپیڈیا۔ چینل پر نئے ہیں تو بھائی چینل کو سبسکرائب کرنا اور بیل آئیکن کو بھی ساتھ دبانا، تاکہ جب بھی میرا نیا ویڈیو اپلوڈ ہو جائے گا سب سے پہلے وہ آپ کے پاس آ جائے گا۔ چلو دوستو، پہلے ہم اس ویڈیو کو دیکھتے ہیں، اس کے بعد ہم بات کرتے ہیں۔ کیٛاہ دٔلیٖل چھِ موجی؟ مےٚ چھَنہٕ کُنِچ پَیی۔ مےٚ بوٗز وۄنۍ، مےٚ چھَنہٕ کُنِچ۔ مگر پریشان ٲسٕس 7 دۄہو پٮ۪ٹھ۔ اللہ تعالیٰ پوٗرٕ کٔشیٖر کَرِ شیئر ویٖڈیو، تُہٕنٛدِس بٲیِس اَنون اَصٕل پٲٹھۍ۔ میٛانہِ خۄدایو۔ کینٛہہ چھُنہٕ پَرواے۔ ہتا بَلایا لَگے گوٚبرو۔ کُنہِ تہِ جایہِ، کُنہِ تہِ جایہِ وٕچھتَن میٛانہِ گوٚبرو۔ بَلاے لَگے میٛانہِ گوٚبرو۔ گَرِ کَر چھُ درٛامُت؟ گَرِ کَر، یہِ کَر اوس؟ 2:30 بجہِ رٲژ۔ تۄہہِ چھَنا پَیی؟ نہ، کِہیٖنۍ نہٕ، کِہیٖنۍ نہٕ۔ 2:30 بجہِ رٲژ۔ 2:30 بجہِ رٲژ درٛامُت۔ مینٹلی چھا ٹھیٖک؟ کینٛہہ ما چھُ پرابلم؟ دوا چھِ کھٮ۪وان۔ دَوہٕے اوس۔ یِہوٚے تھوڑا۔ تۄہہِ کِتھ کٔنۍ نَنیو پَتہٕ راتھ کیُتھ؟ کوٚت چھُ درٛامٕژ؟ کانٛہہ لوکیشن، کانٛہہ انفارمیشن آیا تۄہہِ؟ پَتہٕ وۄتھۍ نا یہِ نِندرِ، لٔڑکہٕ ووٚتھُس نا نِندرِ۔ أمۍ ووٚتھ نا، اَتہِ چھُنہٕ کِہیٖنۍ۔ ٹھیٖک۔ أمِس پَتہٕ چھُ گوٚمُت نٮ۪مازِ، أمِس کھوٚت شرارت، اَتھ تہٕ بہٕ اورٕ یی، بہٕ دوٚپمَس، "ژٕ کیٛازِ درٛاکھ نٮ۪مازِ تۭرِ منٛز؟" ییٚلہِ نہٕ یِوٲنی چھُس اورٕ، یہِ گوٚمُت چھُ پَتہٕ جامع مسجد تہِ گۄڈٕنٮ۪تھ ژھانٛڈنہِ أمِس مسجدِ منٛز، وٕچھنہِ، تَتہِ چھُس نہٕ کِہیٖنۍ۔ تورٕ چھُ بیٚیہِ آمُت، أمِس چھَنہٕ خانٛدارنہِ تہِ لوٚگمُت ژھانٛڈنہِ۔ 7 دۄہ گٔے أمِس پٔتِم۔ 7 دۄہ۔ تمام یِم تہِ ویٖڈیو وٕچھن وٲلۍ چھِ، ویٖڈیوَس پٮ۪ٹھ چھُس بہٕ ہاوان لایوَس منٛز تۄہہِ۔ اکھ سیکنڈ۔ دَرازٕ لٲگِتھ، بیٚیہِ لوٗر اَتھَس کٮ۪تھ۔ لوٗر چھا أمِس اَتھَس کٮ۪تھ؟ آ، لوٗر اَتھَس کٮ۪تھ، دَرازٕ، بیٚیہِ پھٮ۪رن۔ بُزرگ شخص اگر کٲنٛسہِ تہِ کُنہِ تہِ جایہِ وٕچھون، یہِ چھُ رام باغ سری نگر پٮ۪ٹھے مِسِنگ، یِہٕنٛز فیملی چھِ سٮ۪ٹھاہ پریشان۔ بہٕ چھُس رِکویسٹ کران پوٗرٕ کشمیٖر کِس عوامس، ویٖڈیو کٔرِو شیئر۔ کیٛاہ دٔلیٖل چھِ؟ کِہیٖنۍ چھُنہٕ پرواے۔ کر پٮ۪ٹھ چھُ مِسِنگ، کر پٮ۪ٹھ چھُ؟ آتھوار۔ ہاں؟ آتھوار۔ آتھوار پٮ۪ٹھے۔ یہِ چھُ دَوہٕے یوت کھٮ۪وان، باقٕے چھُ یہِ ٹھیٖک مےٚ۔ اَہَن، برابر چھُ ٹھیٖک۔ ؤنِو پوٗرٕ کشمیٖر کِس عوامس کیٛاہ دٔلیٖل چھِ، ؤنِو۔ ہاں؟ ناو کیٛاہ چھُ أمِس؟ أمِس ناو غلام محمد زور بٹ۔ پہن ؤنِو۔ غلام محمد بٹ۔ غلام محمد۔ یِہٕنٛز فیملی چھَنہٕ حالتس منٛز وننہٕ خٲطرٕ کینٛہہ، وۄنۍ وَنہٕ بٕے تمام ناظریٖنن چھُس بہٕ رِکویسٹ کران، بعزتِ انسٲنیت، یُس اَسہِ ویٖڈیو کوٚر تۄہہِ ڈسپلیس پٮ۪ٹھ شو لایوَس منٛز، بیٚیہِ ہاوو أسۍ اَکہِ لٹہِ۔ غلام محمد بٹ صٲب چھُ سنڈے پٮ۪ٹھے مِسِنگ، چھُ راتھ کیُتھ درٛامُت گرِ پٮ۪ٹھ۔ یہِ چھُو تُہۍ فوٹوگراف وٕچھان، اگر کٲنٛسہِ تہِ أمِس مُتعلِق کانٛہہ تہِ انفارمیشن آسہِ، کٲنٛسہِ آسہِ وٕچھمُت، کانٛہہ کلیوٗ آسہِ، ڈسکرپشنس منٛز چھُ کانٹیکٹ نمبر یِہُنٛد تھوٚمُت۔ یِہُنٛد گرس منٛز چھُ سٮ۪ٹھاہ پریشٲنی وٕنکیٚس پوٗرٕ، تُہۍ وٕچھِو یِمن چھُ سورُے اہل و عیال وٕنکیٚس پریشان۔ بحیثیتِ انسٲنیت، اللہ تعالیٰ سٕنٛدِ خٲطرٕ کٔرِو یہِ ویٖڈیو شیئر، مُمکِن چھُ تُہُنٛد اَکہِ شیئر سۭتۍ ہیٚکہِ غلام محمد صٲب پنُن گرٕ وٲتِتھ۔ یُس تُہۍ ڈسپلیس پٮ۪ٹھ یہِ شخص چھِوٕ وٕچھان، غلام محمد بٹ صٲب، رام باغ سری نگر پٮ۪ٹھے چھُ یہِ مِسِنگ۔ أمِس چھُ گوٚمُت ہفتہٕ، وٕنیُک تام چھُنہٕ کانٛہہ تہِ انفارمیشن أمِس رِلیٹڈ۔ بہٕ چھُس دۄہراوان بیٚیہِ اَکہِ لَٹہِ، یہِ چھُ رام باغ سری نگر پٮ۪ٹھ، یِہٕنٛز فیملی چھِ سٲرٕے پریشان وٕنکیٚنَس۔ مِسِنگ چھُ، راتھ کیُتھ چھُ گرِ درٛامُت، وٕنیُک تام چھُنہٕ کانٛہہ تہِ کلیوٗ۔ دوستو، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ چلو دوستو، میرا آج کا ویڈیو اتنا ہی۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعاؤں میں یاد رکھنا۔ باقی السلام علیکم۔